الله، من مات من أمتي لا يشرك بالله شيئا، أو كما قال عليه السلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم إنا نسألك مما عندك، وافض علينا من فضلك، وانشر علينا رحمتك، وأنزل علينا من بركاتك. ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير. يا حي يا قيوم برحمتك أستغيث، يا ذا الجلال والإكرام، يا مجيب الدعوات، يا فعال لما يريد. اللهم انصرنا فإنك خير الناصرين. اللهم افتح لنا فإنك خير الفاتحين. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. درفشانی نے تیری قطروں کو دریا کر دیا، درفشانی نے تیری قطروں کو دریا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ خود نہ تھے جو راہ پر اوروں کے ہادی بن گئے، خود نہ تھے جو راہ پر اوروں کے ہادی بن گئے، کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ تعریفاتن ہٕنٛز مستحق، ہر آن ہر شان اللہ بزرگ و برتر سٕنٛز ذات اقدس۔ بے عدد درود و سلام بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ بوٚڑ احسان، بٔڑ منت اور بوٚڑ کرم انسانیتس پٮ۪ٹھ عموماً مسلمانن پٮ۪ٹھ تہٕ مومنن پٮ۪ٹھ۔ ییٚلہِ اللہ بزرگ و برترن سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ مبعوث فرمٲے اولادِ آدمن ہٕنٛدۍ سردار، انبیاء کرام علیہم الصلوۃ والسلامن ہٕنٛدۍ سردار، فخر انسانیت، امام الانبیاء، امام المحسنین، امام المتقین، مخبر صادق، احمد مجتبیٰ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن مقدس یتھ چیزس احسان ووٚن، یتھ نعمتس منت ؤنۍ، سۄ نعمت چھِ بعثت مبارک، بعثت رسول محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن مقدس چھُ ونان، لقد من الله على المؤمنين إذ بعث فيهم رسولا۔ منت تھوو اللہ بزرگ و برترن مومنن، فضل تھوو اللہ بزرگ و برترن شامل حال مومنن۔ ییٚلہِ یہِ نعمت عظمیٰ اللہ تعالیٰ ہن کائناتس کُن مبعوث کٔر، ییٚلہِ بعثت معلم آو سوزنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز سیرت بوزٕنۍ تہٕ بوزناوٕنۍ، یہِ چھُ باعث سعادت اور باعث عزت۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ سیرت طیبہُک یہِ پہلو یژھو اجاگر کرٕنۍ، یُس اللہ سبحانہ و تعالیٰ ہن در سورۃ التوبہ 128مِس آیتِ کریمس اندر بیان کوٚر۔ رب فرماوان، لقد جاءکم رسول من انفسکم، بتحقیق سوٗز اللہ سبحانہ و تعالیٰ ہن تۄہہِ کُن رسول، من انفسکم، یُس تۄہہِ اندر، یِم از نسل انسان، یِم از نسل بشر، البتہ سون ایمان تہٕ اعلان چھُ، سید البشر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھِ تِہنٛدٮ۪ن اوصاف حمیدان ہُنٛد تذکر کران سون معبود برحق۔ رب فرماوان، عزیز علیہ ما عنتم، ناپسند چھُ أمِس رسول صلی اللہ علیہ وسلم ہن تُہُنٛد نقصان، تُہُنٛد تکلیف، تُہٕنٛز مضرت اور تُہُنٛد کُنہِ تہِ قٕسمُک نقصان سٮ۪ٹھاہ ناپسند چھُ، سٮ۪ٹھاہ گِراں چھُ گُزران نبی رحمت صلی اللہ علیہ وسلم ہن، ییٚلہِ اُمتس کُنہِ قٕسمُک مشقت پیٚیہِ تُلٕنۍ، ییٚلہِ اُمتس کُنہِ قٕسمُک تکلیف پیٚیہِ تُلُن، ناپسند چھُ، گِراں چھُ گُزران دِلہِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اور حریص علیکم بالمؤمنین رؤوف الرحیم، متمنی چھُ آسان، خۄش چھُ گژھان اور پسند چھُ یِوان، خواہاں تہٕ متمنی چھُ آسان، ییٚلہِ تُہۍ کُنہِ قٕسمُک فٲیدٕ چھُو لبان، تُہنٛز منفعت، تُہُنٛد فٲیدٕ، تُہُنٛد خٲر تہٕ بھلٲیی وٕچھِتھ چھِ دِلہِ اطہر تہٕ دِلہِ مُبارک خۄش سپدان سعادت مند رسول صلی اللہ علیہ وسلم۔ اور بالمؤمنین رؤوف الرحیم، یِم مومنین چھِ، تِمن پٮ۪ٹھ چھِ سٮ۪ٹھاہ زیادٕ شفیق، سٮ۪ٹھاہ زیادٕ مہربان محمد رسول اللہ علیہ الصلوۃ والسلام۔ امی ییٚلہِ أسۍ پرو صحیح مسلم کتاب الایمان، باب دعاء النبی لأمته وبکائه شفقة علیہم۔ امام مسلمن گوٚنڈمُت باب۔ امام مسلم نے یہ روایت صحیح مسلمس اندر أنمٕژ۔ 202م حدیث مبارک، راوی حدیث عبداللہ بن عمرو ابن العاص رضی اللہ عنہ، یِمے فرماوان، أسۍ ونہو کِژھ شفقت ٲس، کِژھ ہمدردی ٲس کائنات کِس شفیق پیغمبر نبی رحمت صلی اللہ علیہ وسلم ہن۔ فرماوان، رٲژ ہٕنٛز تاریکی سپد، انہِ گٔٹ گوٚو گیراوس اندر انن، کھڑا گٔے مصلحس پٮ۪ٹھ حضرت رسول اکرم صلی اللہ علیہ وسلم اور نماز لٲجِکھ رٲژ ہٕنٛز۔ ییٚلہِ نماز لٲجِکھ پرٕنۍ، اتھ نمازِ اندر چھِ سورۃ الفاتحہ اختتام کرنہٕ پتہٕ سورۃ الابراہیم کہِ آیتِ کریمہ ورد زبان محمد رسول اللہ صلی اللہ علیہ وسلم۔ 36م آیتِ کریمہ، یِم آیات أنِکھ پننِس زبانِ نبوتس پٮ۪ٹھ اور پران چھِ، رب انہن اضللن کثیرا من الناس۔ اے پروردگار، ییٚمۍ بت پرستی، ییٚمۍ صنم پرستی کٔرۍ واریاہ لوٗکھ گمراہ، واریاہ لوٗکھ سیٚزِ وتہِ نِش ڈٲلِن۔ اصل چھِ یِم تِم آیات، ییٚلہِ ابراہیم علیہ الصلوۃ والسلام بعثت پیغمبر آیہِ، ییٚلہِ قومٕچ حالت وٕچھِکھ، تِمو کوٚر یہِ دعا۔ اور یِمے آیات چھِ انان ورد زبان حضرت رسول اللہ صلی اللہ علیہ وسلم۔ اور ابراہیم علیہ السلام چھِ تمہِ ساتہٕ ونان یِم مبارک الفاظ قرآن مقدسس اندر ربن، اور یِم آیات آیہِ نازل کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ اور تِم چھِ پران، فمن تبعنی فانہ منی۔ ابراہیم علیہ السلام ونان، اے رب، وۄنۍ سوٗزتھس بہٕ یِمن ہدایتٕچ تعلیٖم باونہٕ خٲطرٕ۔ وۄنۍ یُس اکھ تہِ یِمو منٛز میٲنۍ کتھ مانہِ، فانہ منی، سُہ گژھِ اسہِ اندر شُمار، یعنی رب سٕنٛدٮ۪ن فرمان بردار بندن اندر شُمار۔ امہِ پتہٕ چھِ، ومن عصانی فانک غفور الرحیم۔ پروردگار، یُس نہٕ مانہِ تہِ، یُس اعراض تہِ کرِ، أسۍ ہٮ۪کو نہٕ چٲنِس رحمتس ٹھرِتھ کینٛہہ۔ یُس نافرمٲنی تہِ کرِ، ژٕ چھُکھ مغفرت کرن وول، ژٕ چھُکھ رحم کرن وول، ژٕ چھُکھ عفو تہٕ درگُزر کرن وول۔ اکھ گٔے یہِ آیات۔ امہِ پتہٕ فرماوان بیٛاکھ آیتِ کریمہ پٔرٕکھ سورۃ المائدہٕچ۔ ییٚلہِ رٲژ سٕنٛز نماز ٲسۍ پران، تلاوت ٲسۍ طویل کران، سجدے مبارک ٲسۍ طویل کران رسول اکرم صلی اللہ علیہ وسلم۔ اور یہِ آیت تہِ پٔرٕکھ، یِم الفاظ عیسیٰ علیہ الصلوۃ والسلام سٕنٛدۍ، ییٚلہِ قومن ٹھُکرو وقتُک پیغمبر عیسیٰ علی نبینا علیہ الصلوۃ والسلام، ییٚلہِ دعوت نِش اعراض کوٚرُکھ، پتہٕ ووٚن ربس، اور الفاظ دۄہرایہِ محشرس اندر عیسیٰ علیہ الصلوۃ والسلام، "إن تعذبهم فإنهم عبادك"۔ اے رب، اگر ژٕ یِمن عذاب کرکھ، یِمن عیسائین، یہودن اور یِمن نصاراہن، ہرگاہ ژٕ یِمن عذاب کرکھ، یِم چھِ چٲنۍ بندٕ، فإنهم عبادك، یِم چھِ چٲنۍ بندٕ، وإن تغفر لهم فإنك أنت العزيز الحكيم۔ ربا، اگر ژٕ یِمن معاف کرکھ، ژٕ چھُکھ سٮ۪ٹھاہ زیادٕ طاقت وول اور سٮ۪ٹھاہ زیادٕ حکمت وول۔ یِم آیات کریمہ، یِم آیات بینات ورد زبان نہٕ پتہٕ عبداللہ ابن عمر فرماوان رضی اللہ عنہ، فرمان، فرفع يديه وقال، امہِ پتہٕ تُلِکھ پنٕنۍ دست مبارک تھوٚد اور کیٛاہ مونٛگُکھ؟ اللہ تعالیٰ سٕنٛدِ دربار کوٚرُکھ دعا، اللهم أمتي، اللهم أمتي، اے میانہِ رب، مےٚ پیٚیہِ یاد پنٕنۍ اُمت، اے میانہِ رب، مےٚ پیٚیہِ پنٕنۍ یاد اُمت۔ پننِس اُمتس متعلق ٲسۍ اَمہِ شفیقانہ کردارٕکۍ خواہاں، یہِ مودتُک کردار رٲژ نمازِ اندر پننِس اُمتس متعلق اللہ تعالیٰ سٕنٛدِ دربار دعا کران، اے ربا، مےٚ پیٚیہِ یاد پنٕنۍ اُمت، وبكى، امہِ پتہٕ ووٚدُکھ، امہِ پتہٕ ترٛایَکھ چشمانِ مبارک اوش، امہِ پتہٕ چھِ زارو قطار اللہ تعالیٰ سٕنٛدِس دربارس اندر دعا کران اُمتس متعلق، بلکہ مسند احمدٕکۍ الفاظ چھِ، طلوع فجر ہیوٚتُن سپدُن، دعا چھِ کران مصلحس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، اے ربا، بہٕ چھُس پننِس اُمتس متعلق خوف زد، پننِس گناہ گار اُمتس متعلق چانہِ دربار دعا کران اور چشمانِ مبارک دِس نرم پیش کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ حالت چھُ اللہ تعالیٰ وٕچھان۔ فقال الله عز وجل، امہِ پتہٕ گوٚو اللہ تعالیٰ آسمانن پٮ۪ٹھ عرشس پٮ۪ٹھ مخاطب جبریل علیہ السلامس، یا جبریل، اذهب إلى محمد وربك أعلم، گژھ نیر رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ میون محبوب پیغمبر صلی اللہ علیہ وسلم چھِ چشمانِ مبارک اوش تراوان، تِمن پرژھِو، تُہۍ کیازِ چھِو ودان؟ تُہۍ کیازِ چھِ چشمانِ مبارک اوش ہاران؟ اور تُہُنٛد رب حض چھُ بخوبی زانان، مگر پسند چھُ بوزُن کیٛاہ ونہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاسأله ما يبكيك، تِمن پرژھِو کیازِ چھِو ودان؟ فأتاه جبرائيل عليه السلام، امہِ پتہٕ آیہِ جبریل علیہ السلام، فقال الله يا جبريل اذهب إلى محمد۔ امہِ پتہٕ ییٚلہِ جبریل علیہ السلام آیہِ، پرژھُکھ، فرموکھ، اُمتٕکۍ غمن ودنوو غمخوار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ دوٚیمہِ لٹہِ کوٚر جبریل علیہ السلامس حکم، گژھ نیر دوٚیمہِ لٹہِ تہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، تِمن ؤنِو، ییٚمہِ اُمتٕکۍ غمن تُہۍ غمگیٖن چھِ کٔرمٕتۍ، ییٚمہِ اُمتٕکۍ غمن تُہۍ پریشان چھِ کٔرمٕتۍ، إنا سنرضيك في أمتك ولا نسوءك، تُہۍ روٗزِو مطمئن، تُہۍ روٗزِو خۄش، تۄہہِ کرِ تُہنٛدِس اُمتس متعلق خۄش پروردگار، تۄہہِ بنایہِ شفاعتُک اذن دی تۄہہِ اللہ تعالیٰ، تۄہہِ بنایہِ شافع محشر اللہ سبحانہ و تعالیٰ، شفاعتُک اختیار دی تۄہہِ اللہ بزرگ برتر۔ مہ روٗزِو اُمتس متعلق غمگیٖن، مہ روٗزِو اُمتس متعلق پنُن پان امہِ انداز پیش کران، بلکہ خۄش روٗزِو، خۄش کرِ اُمتس متعلق اللہ بزرگ برتر۔ امہِ انداز شفیقانہ کردار اور شفقت سۭتۍ پُر کردار ہاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امی چھُ قرآن ونان، دپان کہ پسند اوس رسول اکرم صلی اللہ علیہ وسلمس تُہُنٛد فٲیدٕ، تُہٕنٛز منفعت، ہمیشہ ٲسۍ دُعاہن اندر، ہمیشہ ٲسۍ سجدن اندر پننِس اُمتس دعا کران محمد رسول اللہ صلی اللہ علیہ۔ مسلم کتاب الایمان، امام مسلمن گوٚنڈمُت باب، فرماوان باب گوٚنٛڈ امام مسلمن، باب اختباء النبي دعوة الشفاعة لأمته۔ اتھ بابس اندر اونُکھ دعا۔ حدیث مبارک، ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی۔ فرماوان، رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، لكل نبي دعوة مستجابة۔ پرٛٮ۪تھ کٲنٛسہِ پیغمبر علیہ الصلوۃ والسلامس آو اکھ دعا دِنہٕ، اختیار آو أکِس دعاہس متعلق دِنہٕ، یُس دعا اللہ تعالیٰ تۄہہِ قبول کرِ، یُس دعا تۄہہِ قبول کرِ، یُس دعا منٛگِو۔ تمام انبیاء کرامن آو دعاہس متعلق اختیار دِنہٕ، یُس تُہۍ دعا کٔرِو، یہِ کرِ قبول پروردگار۔ دُنیاہس اندر آو اکھ دعا دِنہٕ۔ فرمووُکھ، فتعجل كل نبي دعوته۔ پرٛٮ۪تھ کٲنٛسہِ رسولن مۄنگ پننِس وقتس پٮ۪ٹھ یہِ دعا۔ دُنیاہس اندر پرٛٮ۪تھ کٲنٛسہِ نبیَن ہٲو عجلت یہِ دعا کرنس اندر۔ یہِ دعا کرنس اندر، یہِ دعا منٛگۍ انبیاء کرامو دُنیاہس اندر۔ مگر واحد پیغمبر چھُ سُہ، واحد شفیق تہٕ مشفق چھُ امت خٲطرٕ تِم۔ فرمووُکھ، اسہِ مۄنگ نہٕ یہِ دعا دُنیاہس اندر کینٛہہ، بلکہ مختلف مواقع آیہِ رسول اکرم صلی اللہ علیہ وسلمن۔ ییٚمہِ ساتہٕ تِہُنٛد دِلہِ مبارک آزردہ آو کرنہٕ، ییٚمہِ ساتہٕ تِہُنٛد دِلہِ مبارک تنگ آو کرنہٕ، ییٚمہِ ساتہٕ تِمن پٮ۪ٹھ انتہا درجٕچ زیادتی آیہِ کرنہٕ، تمہِ ساتہٕ تہِ کوٚر نہٕ یہِ دعا استعمال محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ آیہِ تِم حالات، یِمن حالاتن اندر اختیار آو دِنہٕ، یِمن حالاتن اندر رۄب سٕنٛدِ طرفہٕ آو اختیار دِنہٕ، دعا کٔرِو، تُہنٛدِ دعا کرنٕچ چھِ تٲڑ۔ یِم تُہنٛدۍ دشمن بنے، یِم تۄہہِ ایذا چھِ واتناوان، تِہُنٛد وجود کرِ رویہِ زمین پٮ۪ٹھ ختم اللہ بزرگ برتر۔ أسۍ چھِ تُہنٛدِس دعاہس پیاران۔ واللہ، رسول صلی اللہ علیہ وسلم، یِہُنٛد یہِ محبت بوٚرُت کردار، یِہُنٛد یہِ شفقت سۭتۍ پوٚر کردار، کائناتٕچ تاریخ چھنہٕ یُتھ ہیوٗ مشفق پیغمبر گٔمٕژ پیش کرن، یُتھ ہیوٗ ہمدرد تہٕ غمگسار پیغمبر گٔمٕژ پیش کرن، یوٗتاہ امتُک غمگسار اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مکس اندر ظلم اور زیادتی سپدن پتہٕ، کیازِ ییٚمۍ تہِ دیٖنٕچ کتھ چھِ کٔرمٕژ، ییٚمۍ تہِ دیٖنٕچ دعوت چھِ پیش کٔرمٕژ، تٔمِس چھِنہٕ آزمائشہِ ہٕنٛدۍ اور مصیبتٕکۍ تہٕ مصائبن ہٕنٛدۍ لمحاتو نِش تِہنٛز ذات دوٗر لٔبمٕژ، بلکہ ییٚلہِ مکس اندر ظلمٕکۍ پہاڑ آیہِ تراونہٕ، مصیبتٕکۍ پہاڑ آیہِ تراونہٕ رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ، اور زیادتی سپٕز ییٖژ، مجبور گٔے مکۃ المکرمہ تراونہٕ خٲطرٕ۔ دوٚپُکھ، مکیو ٹھُکراو سٲنۍ دعوت۔ ییٚلہِ ابتدٲیی دور مکۃ المکرمہ اندر، ییٚلہِ دعوت کہِ غرض ٲسۍ نیران، اکثر اوقاتن پٮ۪ٹھ وٕچھِکھ رسول صلی اللہ علیہ وسلم سٕنٛز حالات، تِم آسہٕ قابل رحم آسان۔ اور امہِ پتہٕ ییٚلہِ معلم کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ ونو نہٕ، تِمن چھِ ذمہ دٲری رۄب سٕنٛدِ طرفہٕ ہدایتٕچ کتھ باوٕنۍ۔ اور کوٗتاہ، کم کرن قبول، کُس کرِ نہٕ قبول، امِچ ذمہ دٲری چھنہٕ معلم کائنات محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ داعیس پٮ۪ٹھ چھنہٕ امِچ ذمہ دٲری۔ اگر اکوے تہِ مانہِ، اگر کٕہٕنۍ تہِ مانہِ نہٕ، تیٚلہِ تہِ ہٮ۪کو نہٕ أسۍ انبیاء کرامن متعلق یِم الفاظ ؤنِتھ کہِ نعوذ باللہ، نعوذ باللہ، انبیاء کرام گٔے ناکام تہٕ نامراد۔ یہِ چھُنہٕ صحیح دیٖنٕچ ترجمٲنی کینٛہہ، بلکہِ یہِ تہِ قبوٗل کرن یا کٕہٕنۍ تہِ مت کرتن قبوٗل، تیٚلہِ تہِ چھُ پننِس مِشنس اندر کامیاب تہٕ کامران انبیاء کرام علیہم الصلوۃ والسلام۔ اور درٛایہِ رسول اکرم صلی اللہ علیہ وسلم، سۭتۍ چھُ ساتھی زید، زید بن حارثہ رضی اللہ تعالیٰ عنہ۔ دہ نبوی اندر درٛایہِ طائف کُن رسول اکرم صلی اللہ علیہ وسلم، یُس 60 میٖل دوٗر مکۃ المکرمہ پٮ۪ٹھ۔ اور درٛایہِ رسول اکرم صلی اللہ علیہ وسلم توحیدٕچ کتھ وننہٕ خٲطرٕ۔ اور دِلہِ مبارک اوس مطمئن کہِ اگر نہٕ مکہ کیو روزن والیو مون، طائف چھِ سرسبز تہٕ شاداب، یِہنٛدۍ دِل تہِ ما آسن دعوتس متعلق سرسبز تہٕ شاداب۔ اور درٛایہِ، دِلس اندر چھُ یقین بسِتھ، طائفٕکۍ مانن۔ زید بن حارثہ چھُ سۭتۍ رضی اللہ تعالیٰ عنہ۔ دعوتُک طریٖقہٕ چھُ، ییٚلہِ کُنہِ بستی اندر گژھان ٲسۍ، گۄڈٕ ٲسۍ بستی ہٕنٛدٮ۪ن زِٹھٮ۪ن دعوت دِوان رسول اکرم صلی اللہ علیہ وسلم۔ اور درٛایہِ، تشریف نیوٗکھ طائف۔ بہٕ وَنہٕ کہِ حالات ٲسۍ تِم کہِ رسول صلی اللہ علیہ وسلمن آو اختیار دِنہٕ، تُہۍ ؤنِو، تُہنٛدِس وننس چھُ اللہ تعالیٰ پراران۔ مگر رسول صلی اللہ علیہ وسلم سٕنٛز شفقت، یِم حالات تہِ وٕچھِتھ، ییٚلہِ طائف وٲتۍ، زِٹھٮ۪ن برٛونٛہہ کنہِ کٔر پنٕنۍ دعوت پیش رسول اکرم صلی اللہ علیہ وسلم۔ اتہِ ٲسۍ اتھ بستی اندر ترٛےٚ سردار، ترٛےٚ خۄجہِ، یِمو پنُن سِکہ اوس جمومُت، یِمن اندر عبدِ یالیل، حبیب تہٕ مسعود اوس۔ اور مسعودس اوس والدس ناو عمرو بن عمیر ثقفی۔ یِمن ترٛٮ۪ن کُن گٔے رسول اکرم صلی اللہ علیہ وسلم۔ جمع کٔرِکھ، بُلٲیِکھ، دُنیٲیی غرض و غایت نہٕ، حکوٗمت کرنُک مقصد نہٕ، دُنیٲیی تھزر تہٕ بجر ژھانڈنہٕ خٲطرٕ نہٕ کینٛہہ، بلکہِ اللہ تعالیٰ سٕنٛز کتھ وننہٕ خٲطرٕ۔ ییٚلہِ درٛایہِ، 10 دِن، 10 دۄہ گُزٲرِکھ طائفس اندر رسول اکرم صلی اللہ علیہ وسلم۔ اور یِم خۄجہِ ٲسۍ تیٖتۍ متکبر، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو دعوت پیش کٔر، اکھ صاحب ووٚو، دوٚپنکھ، "ہے، تۄہہِ نِش چھُنہٕ مال ژھانڈنہٕ خٲطرٕ آمُت، أسۍ چھِ آمٕتۍ اللہ تعالیٰ سٕنٛدۍ رسول بٔنِتھ۔ اگر تُہۍ دُنیٲیی زندگی، آخرتٕچ زندگی چھِو یژھان آباد لبٕنۍ، تیٚلہِ چھُ تۄہہِ لٲزم، تُہۍ کٔرِو سُہ پیغام قبوٗل، یُس پیغام ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔" ییٚلہِ توحیدٕچ کتھ کٔر رسول اکرم صلی اللہ علیہ وسلمو، یِمو کوٚر مذاق۔ اکھ ووٚتھ، دوٚپُن، اگر تُہۍ رۄب سٕنٛدۍ رسول ٲسِو، سُہ کوٹھ نے حرمِ کعبس اندر پنُن ریش کاسہِ، اگر تُہۍ رۄب سٕنٛدۍ رسول ٲسِو۔ بیٛاکھ ووٚتھ، دوٚپُن، ہتس کیٛاہ چھُکھ نبوتُک دعویٰ کران؟ ہتس کیٛاہ چھُ رسول آسنُک دعویٰ کران؟ تۄہہِ نے چھو کھسنہٕ خٲطرٕ سوٲرۍ۔ تُہۍ ہیٚکوا اللہ تعالیٰ سٕنٛدۍ رسول ٲسِتھ یِمن نہٕ کھسنہٕ خٲطرٕ سوٲرۍ؟ کیٛاہ آسہِ دِلہِ مُبارکس گُزریومُت؟ کیٛاہ آسہِ دِلہِ مُبارکس گُزریومُت رسول اکرم صلی اللہ علیہ وسلم؟ اور بیٛاکھ گوٚو ونان، دوٚپُن، اگر تُہۍ پیغمبر ٲسِو، تۄہہِ سۭتۍ کرٕ نہٕ بہٕ کتھ، کیٛازِ یہِ چھِ خطرناک کتھ۔ اگر تُہۍ نعوذ باللہ، نعوذ باللہ اپزیرِ چھِو، تیٚلہِ پزِ نہٕ مےٚ اپزیرِ سۭتۍ کلام کرُن۔ اللہ اکبر۔ اکھ گوٚو طائفکٮ۪ن روزن والٮ۪ن ییٚلہِ دعوت پیش کوٚر رسول اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، "ہے، مےٚ پٮ۪ٹھ کٔرِو رحم، اگر نہٕ تُہۍ میٲنۍ دعوت مٲنِو، مگر مکہ کٮ۪ن لوٗکن ؤنۍزیو نہٕ کہِ اَسہِ کوٚر پننہِ سرِ زمین پٮ۪ٹھ یہِ دعوت ماننے رسول اکرم صلی اللہ علیہ وسلم۔ کیازِ مکس اندر اوس یہِ معمول، یُس مکہ ترٛاوِ ہا، اگر تِم واپس یِن، تِمن اوس ضروٗر کٲنٛسہِ ہُنٛد پناہ گۄڈٕ حٲصِل کرُن۔ مگر یِم کتہِ ٲسۍ مانن وٲلۍ؟ یِمو کٔرۍ ہوباش، بدماش اور بد چلن جوان تیار۔ فرمووُکھ، یِم یہِ رۄبہٕ سٕنٛز کتھ وننہٕ خٲطرٕ آیوٕ۔ سورۃ الیاسین چھُ اَسہِ بارہا پوٚرمُت، مگر اَسہِ چھُنہٕ معنی پوٚرمُت کینٛہہ۔ اَسہِ کوٚر استعمال ببس زُو کڑنہٕ خٲطرٕ، مگر اصل پیغام بوزنہٕ خٲطرٕ کوٚر نہٕ کینٛہہ۔ قرآن مقدس دپان، "لنرجمنکم وليمسنكم منا عذاب أليم۔" یِم ونن وٲلۍ آیہِ، قوم گوٚو تیار یِمن کنہِ لاینہٕ خٲطرٕ۔ ہے، اگر نہٕ توحیدٕچ کتھ بند کٔروٕ، أسۍ کرہو بستی نِش دفع اور أسۍ کرہو کنٮ۪ن ہٕنٛدِس عذابس اندر گرفتار۔ یِمو کٔرۍ اوباش جمع، یِمو کٔرۍ اکھ جوان ٹولی جمع۔ امہِ پتہٕ چھِ یِم، رسول اکرم صلی اللہ علیہ وسلم چھِ برونٛہہ کُن پکان، یِم چھِ پتہٕ کنہِ لگاوان رسول اکرم صلی اللہ علیہ وسلمس۔ یِم چھِ شُرنہِ کران، یِم چھِ ژرِ پوٚپ کران۔ رسول اللہ صلی اللہ علیہ وسلم چھِ برونٛہہ برونٛہہ پکان اور تیٖژاہ لایکھ کنہِ رسول اکرم صلی اللہ علیہ وسلم ہن۔ پایہِ مبارک گٔے زخمی، خوٗنہِ مبارک گوٚو جمع نعلانہِ مبارکس اندر رسول اکرم صلی اللہ علیہ وسلم۔ درٛایہِ امہِ بستی اندر اور امہِ طائف نٮ۪بر درٛایہِ۔ رسول صلی اللہ علیہ وسلم أکِس باغس منٛز وٲتۍ۔ أکِس باغس منٛز وٲتۍ، یُس ربیع سٕنٛدٮ۪ن دۄن گوٚبرن ہُنٛد باغ اوس، عتبہ تہٕ شیبہ سُنٛد باغ۔ اتھ اندر ییٚلہِ تشریف نیوٗ رسول اکرم صلی اللہ علیہ وسلمو، بے ہوش سپٕدۍ، بے ہوش سپٕدۍ رسول اکرم صلی اللہ علیہ وسلم۔ اور عتبہس تہٕ شیبہ، یِمن پیٚیہِ نظر، یِمن آیہِ شفقت، یِمو کوٚر پننِس غلامس آلو، دپیس، ییٚمہِ باغہٕ اندر فلٲنۍ باغس وال، اتھ کُلِس وال دچھ ترٛونٛگا، یہِ نی یِہنٛدِس خدمتس اندر۔ یہِ غلام، أمِس اوس ناو عبداس، أمۍ غلامن تُل یہِ دچھ ترٛونٛگ، نیوٗن رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ اور پایہِ مبارک چھِ جمیمٕتۍ، خوٗنہِ مبارک چھُ جمیومُت اور رویہِ مبارک چھُ زخمی۔ رسول اکرم صلی اللہ علیہ وسلم درٛاے یِم۔ عداسن نیوٗ۔ رسول صلی اللہ علیہ وسلم چھِ بے ہوش حالتن اندر۔ تُلُکھ تھوٚد۔ یہِ امہِ پتہٕ نوش کوٚرُکھ۔ یہِ تُل رسول اکرم صلی اللہ علیہ وسلمو یِم دچھ جوڑا، بسم اللہ پوٚرُکھ۔ دپان، یہِ عداس چھُ ونان، لوٚگ، یہِ حظ میون مول موج بلایہِ۔ تُہۍ ؤنۍتو مےٚ، تُہۍ کتہِ پٮ۪ٹھ؟ تُہُنٛد تعارُف کیٛاہ؟ ییٚمہِ بستی ہٕنٛدۍ روزن وٲلۍ چھِنہٕ غذا کھٮ۪نہٕ برٛونٛہہ رۄبہٕ سُنٛد ناو ہٮ۪وان کینٛہہ۔ یہِ کیٛاہ معاملہٕ؟ تُہۍ کمہِ بستی پٮ۪ٹھ آمٕتۍ؟ دوٚپُن، أسۍ چھِ، رسول صلی اللہ علیہ وسلمو ووٚن یِمن، پنُن تعارُف کوٚر ہٮ۪تھ۔ فرمووُکھ، تُہۍ چھِوا نینوا بستی پٮ۪ٹھ آمٕتۍ؟ أمِس عداسس کُن گٔے مُخاطب رسول اکرم صلی اللہ علیہ وسلم۔ عداسن دوٚپ، دوٚپُن، بہٕ چھُس غلام۔ رسول صلی اللہ علیہ وسلمو ووٚن یِمن، رسول اکرم صلی اللہ علیہ وسلمو عداسس دوٚپ ہٮ۪س، تُہۍ کتہِ روزان؟ أمۍ دوٚپُن، بہٕ چھُس فلٲنۍ بستی پٮ۪ٹھ، نینوا بستی پٮ۪ٹھ آمُت۔ دوٚپنس، ییٚتہِ میون بوے چھُ ووتمُت یونس علیہ الصلوۃ والسلام۔ عداس چھُ دپان، تُہۍ کتہِ زٲنۍہوٗن یونس علیہ الصلوۃ والسلام؟ یہِ چھُ دپان، رسول اکرم صلی اللہ علیہ وسلم، أسۍ تہِ پیغمبر، یونس علیہ الصلوۃ والسلام تہِ پیغمبر۔ ییٚلہِ أمۍ یہِ کتھ بوٗز، دوٚپُن، مےٚ تہِ اوس پوٚرمُت تۄہے متعلق، یِم آخری رسول آسن، تِمن یی جسم زخمی کرنہٕ، تِمن یی جسم مبارک زخمی کرنہٕ اور تِہُنٛد رویہِ مبارک یی زخمی کرنہٕ۔ مےٚ حظ کوٚرُکھ تسلیم، تُہۍ چھِو آخری رسول صلی اللہ علیہ وسلم۔ دچھ دِنہٕ پتہٕ، یہِ چھُ رسول صلی اللہ علیہ وسلم سٕنٛدِس جبیٖنِ مبارکس بوسہٕ دِوان، یہِ چھُ رسول صلی اللہ علیہ وسلم سٕنٛدٮ۪ن دستِ مقدسن بوسہٕ دِوان۔ دوٚپُن، میون مقدر چمکو ربِ کائناتن، بہٕ وَنہٕ سا پزے تٔمِس رسول صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، یُس کائنات کہِ رہبری تہٕ رہنمائی خٲطرٕ مبعوث کوٚر اللہ بزرگ برترن۔ اور درٛاے اتٮ۪ن، أکِس جایہِ وٲتۍ، قرار تُلُکھ، قرار لوٚبُکھ۔ امہِ پتہٕ جبریل سوٗز اللہ بزرگ برترن۔ ربن حظ سوٗز جبریل، یِم حظ مےٚ سۭتۍ پہاڑن ہٕنٛدۍ زٕ فرشتہٕ۔ اگر تُہُنٛد اجازت آسہِ، اللہ تعالیٰ چھُ وٕچھان یِمو کۄس حالت کٔر تۄہہِ سۭتۍ۔ اور رسول اکرم صلی اللہ علیہ وسلمو فرمو، آخر زمانس اندر یُس دینٕچ کتھ کرِ، یُس توحیدٕچ کتھ کرِ، اکھ گوٚو مختلف القاب، گمراہ، بد اعتقاد، ڈوٚلمُت، اکھ گوٚو یہِ۔ فرمووُکھ، یوٗتاہ مشکل آسہِ دینہٕ کِس معاملس اندر صبر کرُن۔ فرمووُکھ، یوٗتاہ مشکل اتھس اندر دزوُن نار رٹُن چھُ مشکل، یوٗتاہ آسہِ دینس پٮ۪ٹھ عمل کرُن مشکل، یوٗتاہ آسہِ دینٕچ کتھ ونٕنۍ مشکل، اور یوٗتاہ آسہِ دینٕچ ترجمانی کرٕنۍ مشکل۔ یُس دینٕچ حقیقی ترجمانی کرِ، تٔمِس آسہِ یِوان وننہٕ، یہِ چھُنہٕ مسلمان تہِ۔ تٔمِس پٮ۪ٹھ آسہِ حکمِ کفر یِوان لگاونہٕ، یُس دینٕچ حقیقی ترجمانی کرِ۔ اور یُس خوش اعتقادی ہٕنٛدِس ناوس پٮ۪ٹھ دینس ادلہِ بدل کرِ، تٔمِس آسہِ یِوان واہ واہ تہٕ مرحبا کرنہٕ۔ مگر رسول صلی اللہ علیہ وسلمو فرمو، صبر کرن وٲلِس دی اتھ دینس پٮ۪ٹھ، تتھ دینس پٮ۪ٹھ صبر کرنس، یہِ رسول صلی اللہ علیہ وسلمو ترٛوو، یہِ سنت کاملہ ترٛوو رسول اکرم صلی اللہ علیہ وسلمو۔ جامع سنن ترمذی کہِ حوالہٕ فرمووُکھ، تٔمِس دِیہِ 50 صحابن ہُنٛد اجر، یُس تتھ دینس پٮ۪ٹھ قٲیِم روزِ، یُس دین پیش کوٚر ربن، ییٚمِچ تعلیٖم اُمتس پیش کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ہمیشہ ٲسۍ تہِ ونان، امام مالک رحمہ اللہ ٲسۍ ونان، دپان ٲسۍ، "لا يصلح آخر هذه الأمة إلا بما صلح به أولها۔" فرمووُکھ، یتھ اُمتس گژھِوٕ نہٕ آخرس پٮ۪ٹھ توٚتام اصلاح کینٛہہ، یوٚتام نہٕ تُہۍ اصلاحُک سُے ضابطہٕ اپنٲیِو، یُس اصلاح کرنہٕ خٲطرٕ اُمتس گۄڈٕنیتھ طریقہٕ اپنوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ اُمتس گژھِ تیٚلے اصلاح، ییٚلہِ اصلاح کرنُک معیار، ییٚلہِ اصلاح کرنُک کرائٹیریا سُے یی پسند کرنہٕ، ییٚمِچ تعلیٖم اور ییٚمیُک اسوہ ترٛوو اُمتس برونٛہہ کنہِ رسول اکرم صلی اللہ علیہ وسلم۔ آخرس پٮ۪ٹھ گژھِ نہٕ اصلاح توٚتام، یوٚتام نہٕ اولینن ہُنٛد نقشِ قدم یی اختیار کرنہٕ، یوٚتام نہٕ اولینن ہُنٛد نقشہٕ یی فالو کرنہٕ، توٚتام ہیٚکِو نہٕ اُمتس اصلاح کٔرِتھ۔ اور دپان ٲسۍ، "فما لم يكن يومئذ دينا لا يكون اليوم دينا۔" یہِ نہٕ تمہِ ساتہٕ محبت اوس، یہِ نہٕ رسول صلی اللہ علیہ وسلم سٕنٛدِس دورس اندر دیٖن اوس، تہِ ہیٚکہِ نہٕ وٕنکیٚس دیٖن ٲسِتھ۔ یُس نہٕ تمہِ ساتہٕ خوشی ٲس، یُس نہٕ تمہِ ساتہٕ بحیثیتِ دیٖن پیش کوٚر صحابو، بحیثیتِ دیٖن پیش کوٚر رسول اکرم صلی اللہ علیہ وسلم، چاہے سُہ غم آسہِ، چاہے سۄ خوشی آسہِ، سُہ ہیٚکہِ نہٕ وٕنکیٚن دیٖن بٔنِتھ یُس نہٕ تمہِ ساتہٕ دیٖن اوس۔ لہذا أسۍ چھِ تمے دیٖنٕچ ترجمانی کران، ییٚمہِ دیٖنُک ترجمان اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوئی ہمیں خوش ہو جائے یا ناخوش ہو جائے، اس دین کی ترجمانی کی ذمہ داری ہم نے اپنے ذمہ لی ہے اور تا قیامت اس دین کی ترجمانی کرتے رہیں گے انشاءاللہ۔ لہذا فرمووُکھ، یہِ نہٕ تمہِ ساتہٕ دیٖن اوس، تہِ ہیٚکہِ نہٕ وٕنکیٚن دیٖن ٲسِتھ کینٛہہ۔ چاہے محبت کِس ناوس پٮ۪ٹھ، چاہے عقیدت کِس ناوس پٮ۪ٹھ، چاہے خوش اعتقادی ہٕنٛدِس ناوس پٮ۪ٹھ۔ دیٖن چھُ تی، یہِ دیٖن اوس رسول صلی اللہ علیہ وسلم سٕنٛدِس دورس اندر، یہِ دیٖن سمجھ صحابو اور ییٚمِچ سلفو اسہِ برونٛہہ کُن تعلیٖم دِژ، تی ہیٚکہِ دیٖن ٲسِتھ۔ اور رسول صلی اللہ علیہ وسلمس آو مشفق پیغمبرس۔ ہے، یِم حض چھِ آسمانن ہٕنٛدۍ سوٗزمٕتۍ رۄبن۔ اکھ گوٚو پہاڑن ہٕنٛدۍ فرشتہٕ، اکھ چھُ تۄہہِ عرض داشت کران، سلام کران، رۄب حض وٕچھان۔ مگر رسول صلی اللہ علیہ وسلم آو اتھ حالتس اندر تہِ، پروردگار، أسۍ کتھ قومس کٔرِتھ حوالہٕ؟ رۄبا، أسۍ کتھ قومس کٔرِتھ حوالہٕ؟ یِمو نے وٕچھی، یہِ چھُ پیغمبر۔ رۄبا، لوٗکن کٔرزِ نہٕ مےٚ حوالہٕ، یِمو لوٗکو نہٕ یہِ تہِ وٕچھ کہِ یہِ چھُ سانہِ بِہی خٲہی ہُنٛد پیغام مےٚ تھوٚومُت۔ رۄبا، ہمیشہِ چھُس بہٕ چانہِ دربار فریاد کران، چانہِ دربار دعا کران، عرش والی نہٕ مےٚ لوٗکن حوالہٕ کرکھ۔ مےٚ گژھِ چٲنِس دامنس تھپھ آسٕنۍ۔ مےٚ چھُ ناو متوکل، چٲنِس دامنس چھم تھپھ، انسانن نِش چھُنہٕ مےٚ رٕژرُک توقع کینٛہہ۔ امہِ ساتہٕ چھِ یِم فرشتہٕ یِوان۔ چھِ حض پسند جبل احمر تہٕ جبل قبیس رلاین، یِمن دۄن پہاڑن درمیان طائفٕچ بستی چھِ؟ اگر تۄہہِ پسند آسہِ جبل احمر تہٕ جبل قبیس رلٲوِتھ ختم، اگر تُہۍ پسند کٔرِو، اللہ اکبر، امہِ ساتہٕ تہِ ہیٚکن دعا کٔرِتھ، مگر کوٚرُکھ نہٕ، کوٚر نہٕ رسول اکرم صلی اللہ علیہ وسلمو دعا، مگر یہِ کوٚرُکھ اظہار، فرمووُکھ، "بل ارجو ان یخرج اللہ من اصلابہم ان یعبدوا اللہ وحدہ ولا یشرکوا بہ شیئا۔" فرمووُکھ، جبریل، یِمن متعلق نہٕ بد دعا کینٛہہ، بلکہ رسول صلی اللہ علیہ وسلم سُنٛد دل چھُ متمنی، میٲنِس دِلس اندر چھُ تمنا، بہٕ چھُس پُر وۄمید، اگر نہٕ یِمن زِٹھٮ۪ن توٚگ میون دعوت مانٕنۍ، مگر یِم یِہنٛدِ نسلہٕ اندر یِیَن، یُس یِہنٛز ذُریت یِیَن، تِمو منٛز ما نیرِ تِمو اندر کانٛہہ خوش قسمت سُہ یُس توحیدُک اعلان کرِ، یُس کائناتس اندر واحد معبود برحق سٕنٛز عبادت کرنہٕ خٲطرٕ تیار گژھِ۔ أسۍ کرو نہٕ یِہنٛدِ خٲطرٕ بد دعا کینٛہہ، بلکہ أسۍ تھاوو امید، بلکہ تاریخن لیوٚکھمُت، ییٚمۍ عبدیہ لیلن یِم الفاظ ونیایہِ، دپیاوُن سُہ کوٹھ کاسہِ ریش، دپان یِہوٚے آو ییٚلہِ فتح مکہ سپُد، یہِ آو پنُن کلہٕ جُکٲیِتھ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ دوٚپُن، غلط حض گوٚو، مےٚ نہ حض تٔگوٕ پرٛزناوٕنۍ، مےٚ نہ حض تٔج تۄہہِ قدر کرٕنۍ۔ بہٕ حض چھُس اعتراف کران پننہِ گۄنہُک، بہٕ حض چھُس اعتراف کران پننہِ نافرمٲنی ہُنٛد، کٔرِہُم ما تسلیٖم۔ بہٕ حض چھُس اعتراف کران، کائناتٕکۍ تمام انسان ہیٚکن اپُز ٲسِتھ، مگر ہیٚکہِ نہٕ سُہ کلام اپُز ٲسِتھ یُس زبانِ نبوت درٛاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو ماننہٕ خٲطرٕ امہِ پتہٕ تیار۔ ونُن کیٛاہ چھُ مےٚ؟ امہِ ساتہٕ تہِ کوٚرُکھ نہٕ بد دعا۔ اُحد آو، ییٚلہِ دندانِ مبارک شہید آیہِ کرنہٕ، ییٚلہِ رویہِ مبارک زخمی آو کرنہٕ، تمہِ ساتہٕ تہِ درٛاے الفاظ، فرمو، "کیف یفلح القوم شجوا نبیہم وکسروا رباعیتہم۔" پروردگارا، یہِ قوم کِتھ گژھِ کامیاب، ییٚمۍ قومن پنُن پیغمبر کوٚر زخمی، ییٚمۍ رویہِ مبارک کوٚر پیغمبر سُنٛد زخمی، سُہ قوم کِتھ پٲٹھۍ ہیٚکہِ کامیاب گٔژھِتھ؟ یہِ چھُ دعا کران۔ البتہ عذابُک دعا کوٚر نہٕ رسول اکرم صلی اللہ علیہ وسلم۔ امہِ ساتہٕ تہِ دیُت رسول کائناتس، "لیس لک من الامر شیء او یتوب علیہم او یعذبہم فانہم ظالمون۔" سورۃ آل عمران چھِ آیت، شوٗبہِ نہٕ رسول صلی اللہ علیہ وسلمس ونُن، یہِ قوم کِتھ پٲٹھۍ گژھِ کامیاب۔ شوٗبہِ نہٕ تۄہہِ یہِ ونُن، یہِ قوم کِتھ پٲٹھۍ گژھِ کامیاب، یِمن اللہ تعالیٰ ہدایت کرِ، یِمن اللہ تعالیٰ توبہٕ قبول کرِ، یہِ چھُنہٕ تُہنٛدِس اختیارس اندر کینٛہہ۔ تُہنٛز کٲم چھِ دعوت دِنۍ، ہدایت چھُ در دست پاک حضرت اللہ جل شانہ جل ذکرہ وعظم برہانہ۔ اسہِ چھِ پتہ یِم بنے ظٲلم، مگر ہدایت چھُنہٕ تُہنٛدِس دست اختیارس اندر۔ یہِ دعا تہِ وُچھُکھ، یہِ موقعہٕ تہِ وُچھ رسول اکرم صلی اللہ علیہ وسلم ہاو، مگر یہِ دعا کوٚرُکھ نہٕ کینٛہہ۔ امت خٲطرٕ شفیق، امت خٲطرٕ بِہی خواہ رسول اکرم صلی اللہ علیہ وسلم۔ یِمن آو وننہٕ، تۄہہِ کتہِ تھوٚوُ یہِ دعا یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اکرم صلی اللہ علیہ وسلم فرمو، "وَإِنِ اخْتَبَأْتُ دَعْوَتِي شَفَاعَةً لِأُمَّتِي يَوْمَ الْقِيَامَةِ فَهِيَ نَائِلَةٌ إِنْ شَاءَ اللَّهُ۔" فرمووُکھ، اسہِ تھوٚو یہِ دعا محفوظ۔ اسہِ چھُ امہِ پننہِ امتُک غم، أسۍ چھِ پننہِ امتٕچ فکر تھاوان۔ یہِ دعا تھوٚو محفوظ۔ ییٚلہِ قیامت بپا گژھِ، ییٚلہِ سٲری آسن العطش العطش کران، ییٚلہِ نہٕ بچنٕچ کٕہٕنۍ سبیل آسہِ، تمہِ ساتہٕ کرِ شفاعتُک دعا محمد رسول اللہ صلی اللہ علیہ وسلم اور پننِس امت کِس حقس اندر کرِ رسول اکرم صلی اللہ علیہ وسلم دعا۔ مگر یہِ نہٕ خام خیٲلی آسہِ، یُتھ بہٕ چھُس تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ یِہنٛدِ خٲطرٕ فرمووُکھ نہٕ، یہِ نہٕ بدعتن تہِ آسہِ عروج، یہِ نہٕ شرک تہِ آسہِ گژھان، امہِ باوجوٗد آسہِ یہِ اعتقاد، ہاں، سون چھُ اعتقاد شافع محشر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر کٔمۍ سٕنٛدِ خٲطرٕ؟ پانے فرمووُکھ اتھ حدیثس اندر، فرمووُکھ، "من مات من امتی لا یشرک باللہ شیئا"، فرمووُکھ، یُس سانہِ امت اندر گُزریو، گۄناہ کۭتیاہ تہِ آسنس، مگر شرک آسن نہٕ کوٚرمُت با حضرت اللہ جل شانہ جل ذکرہ، تہنٛدِ خٲطرٕ آسہِ شافع محشر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بنٲیِن سانہِ خٲطرٕ تہِ شافع محشر محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ بیٚیہِ کیٛاہ روٗد؟ بیٚیہِ جمعہس اندر کرو بیان۔ ربنا تقبل منا انك انت السميع العليم.